जय श्री राधे, जय श्री कृष्णा, जय गुरु माता। ये छु सत्संग अमृत दार, सतगुर चावन बार बार, दिल भर यार एक ना, दिल भर यार एक ना। अम कोई खुद मुत छुम खुमार, सतगुर चावन बार बार, दिल भर यार एक ना, दिल भर यार एक ना। तपाई सत्संग यस छु, भगवान सुन नाव यस छु, भगवान सुंद कीर्तन छु, हरि भजन छु, भागवत छु, भगवत गीता जी छु, रामायण छु। अमुक संग करन सत, सत्संग करन सत अनेक अनेक पापन शमन गसन। और यमिस मनुष्यस अमुक खुमार खोत, सह पत अमि बगैर हेकन रूजित कहिन। यह अख नशा अख, कंस छु शराबुक नशे, कंस छु तमाकुक नशे, कंस छु के, मगर इतकन तिम हेकन रूजित अमि बगैर, तिथे कन छुन यह जीव यमिस भगवान सिंदि परमात्मा सिंदि गुणगान करनुक यह नशा आसि खोतमुत, भगवान सिंद भक्ति हुंद ये नशा आसि, तो तमिस छुन अमि बगैर लगन बिहित कहिन। सह करी कह भगवान नावस कुन। और यह छु कारण कि अस तह अत कुन यह जीर हिश रचना भगवत कृपाय सत, और अस त लग अत कुन वनकन वत अत रसस मज दोयमि अध्याय हिंदिस 60 श्लोकस मज। श्रीमद भगवत गीता जी हुंद दोयमि अध्याय हुंद 60 श्लोक, 60 श्लोक। तुह तह कड़ियो पन पन भगवत गीता जी, यह परो 60 श्लोक। यत तो ह्यपि कौन्तेय पुरुषस्य विपाश्रिता, इंद्रियाणि प्रमाथीनि हरन्ति प्रसवं मनः। और यथ श्लोकस मज छु भगवान इंद्रियन हुंद जोर वनन कोता छु यमन। स्वामी गोविंद कौर जी अमृत वचन वनमित, चत गुरसै कत्या छ जोर, वावस ते ब्रोंठ द्राख तुझन दूर। जिमन श्लोकन में सिर्फ भगवान जवाब दिवन अर्जुन सिंदन प्रश्नन कि सिथत प्रग सिंदि लक्षण क्या छ, सह कित कन छ बोलन, सह कित छ आसन, सह कित छ व्यवहार करन। और यथ श्लोकस मज भगवान वनन सिर्फ इंद्रियन हुंद प्रबलता कचा छ, इंद्रिय कचा छ जोरवार, यम हसा छ कमन कमन ते बला जबरदस्ती खींचन पन्न विषयन। कम कम विद्वान ते, कम कम
सामर्थ्यवंत तिस छी हम इंद्रिय प्रबल अमिस श्लोकुक अर्थ छु कि हे कुंती नंदन बेय वोनुन भगवान अमिस कुंती नंदन कुंती हिंद पुत्र छु छुक वीर माता हुंद वीर संतान तो रस बुद्धि आसन सत आसक्ति आसन सत कोशिश करित ते विद्वान मनुष्य छु यमन प्रमथनशील इंद्रियन मानस बलपूर्वक छितिम मनस हरण करन इमन ते यत्तो हि अपि काउंतीय ही पदुक छु अर्थ मतलब कि क्योंकि पचमिस श्लोकस में ये वर्णन करना आमुत छु कि विषयन हुंद केवल स्वरूप से त्याग करन वाल पुरुष छे विषयव निश निवृत्त गसन मगर तिमन मन छुन तिमन विषयन हुंद राग निवृत्त गसन की और अत पे जिज्ञासा वतन कि राग निवृत्त न गसन सत राग दूर न गसन सत क्या हानि सपदन अकिस मनुष्यस अगर अकिस मनुष्यस तम इंद्रियन हंद विषय हटे मगर अगर अंदर रूदस राग तिंद खतर अंदर रूद मनस मन चिंतन तिहुंद करन कह त्रावि सिन क्यों मे सत्रो ये मगर मन कर तमिस युथु कह खेवन सह कर मन तमिस कि ना बत खेमा यह गो न त्रावन यह गो न अमुक त्याग मूल स्वरूप कह क्या राग अमिस वन मनस मज कि न अमि खतर भगवान यसन कि न ये राग त गस रोजन अमि खतर कहें बिल्कुल नफरत गस गम चीज आसक्ति गस न कह रोज क्या हानि अमि सत अथ यथ श्लोकस मज सुई वर्णन आमुत करने कि योतान मनुष्य सिंदन विषयन मज आसक्ति रोज तोतान अमि आसक्ति के कारण इंद्रियन यम बलात्कार यानी यम जबरदस्ती विषयन मज तमिस प्रवृत्त करन लगावन जीवस तो अमिस मन सहित बुद्धि परमात्मा के स्वरूपस मज स्थिर गसन कहें चूंकि इंद्री यथन जबरदस्ती मनुष्यस मन हरण कर अम सुंद मन निवन हटवित और मनस पे दारमदार सोरे मन दुखुक कारण ते मन सुखुक कारण ते मन बंधनुक कारण ते मन मोक्षुक कारण ते अजामिलो सठा महात्मा इंसान धर्मात्मा इंसान ब्राह्मण
پوجا پاٹھ کرن وول برہمن. سمِدان خٲطرٕ درٛاو سُہ جنگل اور وتہِ وُچھ تٔمۍ اکھ درٛشیہ اکھ شوٗدرس سۭتۍ اکھ وشیا اکھ اور اتٮ۪تھ کوٚر تٔمِس منن بالکل ہرن. أمۍ ووٚن کہِ گۄڈٕنٮ۪تھ کہِ نہ یہِ پزِ نہٕ مےٚ وٕچھُن مگر من چھُ تیُتھ زبردست اندری چھِ تِژھ سامرتھیوان کہِ یِمو نیوٗ تٔمۍ سُنٛد من ہرن کٔرِتھ. تِتھِس یُس زن سٮ۪ٹھاہ اوس پنٕنۍ کریا کران تِتھِس وِدوان پُرشہٕ سُنٛد من تہِ نیوٗ یِمو ہرن کٔرِتھ اور أمِس روٗد نہٕ پانس تانی. یہِ گوٚو تٔمِس اُلٹا وشایہِ پتہٕ پتہٕ پنٕنۍ ستری تہِ ژھٕنٕنۍ ترٲوِتھ اور پتہٕ کیٛاہ چھُ گژھان پتہٕ چھُ سُہ زیوٗٹھ واریاہ کہِ تمہِ خٲطرٕ چھُ پتہٕ تٔمِس سورُے چھُ سُہ ژھٕنان ترٲوِتھ پتہٕ تٔمسٕے پتہٕ چھِ یم دوٗت یِوان پتہٕ چھِ وشنوٗ دوٗت یِوان تِمن چھُ پانہٕ ؤنۍ سمواد گژھان. مگر مطلب چھُنہٕ تہِ وننُک زیادٕ کینٛہہ اسہِ مطلب چھُ یہِ چیٖز کہِ تہِ اِندری چھِ ییٖژاہ پربل تہٕ زورٕ وار یِم چھِ أکِس منُشس سُنٛد من ہرن کران بڑٕ زبردستی سان. ییٚلہِ وۄنۍ یِمو منٕے ہرن کوٚر بار بار شِتھر بُدھی کتہِ روزِ پتہٕ شِتھر بُدھی کتہِ روزِ. اندریانی پرماتھینی ہرنتی پرسوم منہ یتتو ہیپہِ کونتیہ ہی کنتی پُتر پُرشسیا وپاشتا گوٚو بُدھِمان پُرش. یتن کرن کرن تہِ یعنی یِم چھِ کوٗشش کران سٲری کہِ نہ یہِ غلط کٲم کرہو نہٕ مگر اندری چھِ تیٖژٕ پربل تہٕ زورٕ وار اندرین ہٕنٛدۍ وشے یِم چھِ یِمن وشین کُن بیٚیہِ لمان کھینچان اوکُن. پتہٕ چھِنہٕ یِم تٔتھۍ یوت یِم چھِ منس تہِ نِوان ہرن کٔرِتھ تہٕ بُدھی تہِ نِوان ہرن کٔرِتھ اور ییٚمہِ ساتہٕ یِم دۄنوٕنی یِمو ہرن کٔرِتھ انتا کرن گوٚو سورُے ملیٖن. پتہٕ چھنہٕ أمِس زیٖوس پتہ لگان کہِ بہٕ کیٛاہ چھُس یہِ کران یہِ چھا ٹھیٖک کِنہٕ یہِ چھُ ناکار. اسی لیے چھُ یتھ سلوٗکس منٛز بھگوان ونان کہِ اندرین پٮ۪ٹھ سنجم چھُ سٮ۪ٹھٕے ضروٗری. یِمن اندرین وشس منٛز کٔرِتھ منُشس پنُن چِت سماہِت کرُن تہٕ بھگوانس پراین گژھُن تٔمۍ سٕنٛدِس دھیانس منٛز لاگُن پنُن من یِہوے ہسا چھُ اکھ کُنجی اکھ تٔمۍ سٕنٛدِ خٲطرٕ. یِتھ کٔنۍ چھُ یتو ہی اپہِ کونتیہ ہی یُک مطلب چھُ ییٚتنسن پٔتمہِ تہٕ برونٛٹھمہِ شلوٗکس سۭتۍ پنُن سمبنٛد لگاوُن دۄنوٕنی ہُنٛد. یتن چھُ سٮ۪ٹھاہ کوٗشش چھُ کران یہِ زیٖو امہِ نِش بچنہٕ خٲطرٕ یِمن اندرین ہٕنٛدِ وشیو نِش مگر یِم چھِ تیٖژاہ زورٕ وار یِم چھِ بیٚیہِ لاگان اوکُن انسانس. اندریانی پرماتھینی ہرنتی پرسبم منہ. اندریانی اتھ سۭتۍ سۭتۍ چھُ پرماتھینی وِشیشن آمُت لگاونہٕ. پرماتھینی پرٛیوگ کٔرِتھ چھُ یہِ بھگوان ہاوان کہِ یوٚتانۍ منُشہٕ سٕنٛز اندری وشس منٛز گژھن نہٕ
یوتان تم پرمادس مز روزن یوتان تم منمانی کرن تو یوتان امس زیوس اندرین ہندین وشین مز آسکتی روز توتان یم اندری منشی سن من بار بار وشے ہند سوکھ پرلوبن دت چیم تمس ہرن کرن ستھر چھس نہ دِوان گژھنہ کینٛہہ ستھر بدی منٛز چھِ وعدہ یم تراوان لہذا چھُ یِتھ کٔنٮ۪تھ اکھ گُر چھُ ٹانٛگہٕ چھُ چلاوان ریڑٕ چھُ چلاوان اور یُس یہِ چالک چھُ آسان أمۍ چھِ لگام تھٲومٕژ آسان أمِس دِتھ یہِ ما گژھِ دٔچھُن کھووُر اگر یہِ دٔچھُن کھووُر گوٚو تہٕ گوٚو ڈُلہٕ گوٚو چھمبہٕ ڈُلہٕ گٔے ہانی گوٚو نۄقصان لگٮ۪س ٹانٛگہٕ تہِ پھٕٹہِ تمہِ خٲطرٕ چھُ أمِس یہِ لگام تھٲوِتھ اور یُتھُے أمِس باسان یہِ گوٚو اورٕ یور یہِ چھُ أمِس اتھ درٕ ہٮ۪وان اتھ لگان اور بھگوان تہِ چھُ یی کران گُروٗ تہِ چھُ یی کران بھگوانن چھِ راس رٔٹمٕژ وٕنکٮ۪ن مہاتما ارجُن سٕنٛز مطلب کیٛاہ چھُ تمیُک راس رٹنُک کہِ بہٕ دِمن نہٕ یہِ اورٕ یور گژھنہٕ پنُن بٔخٕت کینٛہہ تہِ یہِ چھُ میون ٹوٹھ بٔخٕت یہِ چھُ میون اننہِ بٔخٕت یہِ چھُ مِتر تہِ مےٚ سٲتھی تہِ مےٚ زنمہٕ زنمہٕ چھُ مےٚ اوسمُت یہِ مےٚ سۭتۍ سۭتۍ نر نارایِن روٗپس منٛز تہِ ٲسۍ أسۍ یکجاہ اور آز بنیو ارجُن سُنٛد سارتھی بھگوان سارتھیُک مطلب چھُنہٕ کہِ یہِ بنیو وۄنۍ ٹانٛگہٕ چلاون وول تہِ چھُنہٕ سارتھیُک مطلب چھُ کہِ ارجُن بنیو اتھ قٲبِل ییٖتٮ۪ن زنمن ہٕنٛز کریا گٔے تٔمِس سفل کہِ تٔمۍ سٕنٛز لگام رٔٹ بھگوانن کہِ وۄنۍ ہیٚکہِ نہٕ ارجُن اورٕ یورٕ ڈٔلِتھ کیٛازِ لاکم کٔمِس اتھِ چھِ بھگوان سٕنٛدٮ۪ن کر کملن منٛز پمپوش اتھن منٛز یُتھُے تہِ باسان چھُ أمِس ارجُن ڈلہِ اورٕ یور تِتھُے چھُ یہِ درٕ ہٮ۪وان اتھ لاکنہِ ارجُنس ہٮ۪سہٕ کران غلط گوٚوُکھ یپٲرۍ پکھ یِہوے چھُ کارن یہِ اُپدیشُک کہِ یہِ لاکم یُس ارجُنس ڈلییو اورٕ یورٕ بہٕ نسا کرٕ یُد مےٚ ہسا مرن سٲری ناش گژھِ سٲرسٕے نرکن منٛز گژھو پاپ کھسہِ یہِ اوس نہٕ ٹھیٖک ارجُن سُنٛد یہِ کینٛہہ تہِ یِم واقعہٕ بٔلکہِ تٔمِس ٲس نہٕ پتہ کینٛہہ تمہِ کِنۍ ؤنۍ یِم چیٖز اور بھگوان چھُ اتھ راسہِ سۭتۍ امہِ اتھ درٕ دِوان اور أمِس تاران فِکرِ نہ ژےٚ چھے وتھ یپٲرۍ کلیان گژھِ یِتھ کٔنۍ ژےٚ تِتھے کٔنۍ چھِ یِم اِندری تہِ یِم چھِ نِوان بلاtkار چلا ہوکُن یا یوکُن یِم ژھٕنان چھمبہٕ ڈُلِتھ انسانس یِم ژھٕنان پہاڑٕ پٮ۪ٹھ تہِ دِنہٕ دٲرِتھ یِم انسانس یِم ژھٕنان سروٕ تہِ کٔرِتھ انسانس یِم ژھٕنان أکِس بٔڑِس بدوانس تہِ دٲلِتھ بُدِ برٛشٹ کٔرِتھ أکِس جانوانس تہِ مگر یوٚتانۍ نہٕ یِمن پٮ۪ٹھ سنیم کرِ سٲنۍ راس کُس رٹہِ اسہِ تہِ چھُ بھگوانس کرُن زارٕ پارٕ بھگوانا أسۍ تہِ گٔژھۍ نہٕ اورٕ یورٕ ڈلٕنۍ
یُتھُے باسیو تۄہہِ أسۍ ڈٔلۍ اورٕ یورٕ اَسہِ دِیِو تَمی ساتہٕ چیت کٔرِو اَسہِ تَمہِ ساتہٕ اور سُہ چھُ رٔٹِتھ یہِ راس وۄنۍ گوٚو پرٛتیکش روٗپَس منٛز چھُنہٕ نہ ٹانٛگَے تہٕ نہ چھُ راسٕے بٔلکہِ ییٚمہِ ساتہٕ أسۍ ڈَلان چھِ سُہ چھُ چیتاوٲنی دِوان سُہ چھُ ڈٔنٛڈِتھ تھوڑا کَران تَمہِ ساتہٕ سُہ چھُ ہٮ۪سہٕ دِوان غلط گٔیوٕ مگر أسۍ چھِنہٕ تَتھ سَنان کِہیٖنۍ تَمہِ ساتہٕ تٔمۍ سٕنٛدِس تَتھ وٕچھنَس أسۍ چھِ دَپان کہِ یہِ کیٛاہ کوٚر اَسہِ بھگوانَن تٔمۍ دیُت تھوڑا سا ڈنٛڈ کہِ غلط گٔیوٕ یہِ مہٕ کٔرِو وٕنکٮ۪ن چھِ مہامٲری چلان اور یَتھ مہامٲری منٛز چھُ تہِ یہِ تہِ چھُ اکھ ڈنٛڈ اکھ سارنٕے خٲطرٕ وٕنکٮ۪ن سورُے سنسار چھُ گوٚمُت وٕنکٮ۪ن برٛشٹ لوٗکھ چھِ ڈٔلۍمٕتۍ سٲری پننہِ پننہِ نِشانہٕ نِش تھوڑا سا ڈٔنٛڈِتھ کوٚر تٔمۍ بھگوانن یہِ رژھِ ہنا اکھ کہِ یِم گٔژھۍ چیت گژھٕنۍ یِم گٔژھۍ ہٮ۪سہٕ یِنۍ پننہِ لکشہِ نِش گٔژھۍ نہٕ ڈلٕنۍ یِم تمہِ پتہٕ تہِ اگر بیٚیہِ تی کرِ منُشہِ پتہٕ کُس چھُ تتھ ذِمہٕ وار تہٕ بھگوان کیٛاہ کرِ پتہٕ لہذا چھُ اِندری یِم چھِ پربل سٮ۪ٹھاہ زورٕ وار یِم چھِ ہرن پٔہرس أکِس کھٮ۪نس منٛز کران یِم ڈالن اِنسانس کھٮ۪ن کیٛاہ اکھ چھُ اکھ موموٗلی یِتھے گوٚو درٛشٹی کُنہِ انٛدس تہٕ بس گوٚو أتھی مۄکلیو سورُے سۄ پوٗزا ووٗزا مۄکلان چھُ اِنسانس سورُے سُہ گیان دھیان بجان پٔہرس منٛز مگر سِتھر بُدھی وٲلۍ منُش یِم چھِ پرٛگیاوان منُش یِم چھِ یِمن زن ویوسایتمکا بُدھی چھِ تِم چھِنہٕ یِمن منٛز وِچلِت گژھان کِہیٖنۍ تہِ یِہوے چھُ کارن کہِ ییٚمہِ سٕنٛز اِندری وشس منٛز آسان نہٕ یُتھ بُدھِمان تہِ ٲسۍتن سُہ یتن شیٖل تہِ ٲسۍتن سُہ کوتاہ یتن کٔرِتن تہٕ کوٗشِش کٔرِتھ تہِ سادک یتھ یتاہ وِپاشتا گوٚو بُدھِمان یتھ یتا گوٚو یتن کٔرِتھ تہِ کوٗشِش کٔرِتھ تہِ پُرُش اور یِتھِس یتن کرن وٲلِس پُرشس تہِ چھِ یِم پرمتھن شیٖل اِندری وِشے آسکتن کُن بیٚیہِ لگاوان بُدھِمان تہٕ وِویکی یتن شیٖل منُش أمۍ سُنٛد من تہِ چھِ بلاtkار وِشین منٛز بیٚیہِ پرٛورِت کران یہِ گوٚو یِتھِس منُشہِ سُنٛد حال تہٕ سادارن منشن کیٛاہ حال گژھِ اس لیے چھُ بھگوان ونان کہِ سِتھت پرٛگہِ اوستھا پراپت کرنٕکۍ گژھِ اِچھا آسٕنۍ کہِ اَسہِ گٔژھ سۄ اوستھا پراپت گژھٕنۍ ییٚمہِ ساتہٕ سٲنۍ بُدھی سِتھر روزِ ہے چاہے کم تہِ طوٗفان ییٖتن بُتھِ اَسہِ گژھِ نہٕ وِچلِت کرٕنۍ کِہینۍ تہِ کم آکرشن ییٖتن بُتھِ اَسہِ گژھِ نہٕ وِچلِت کرٕنۍ کِہینۍ تہِ سٲنۍ بُدھی گٔژھ جوٗں کا تیوٗ تِژھٕے روزٕنۍ یُس چھِ صاف تہٕ نِرمل اور یِم سِتھت پرٛگہِ وٲلۍ منُش یِم زن یہِ اِچھا تھاون تِمن چھُ آسکتی ہُنٛد سروتھا تیاگ کرُن اٹیچمنٹ چھنہٕ بِلکُلٕے کِہینۍ تھاوُن تہٕ اِندرین پننِس وشس منٛز کرنُک
विशेष प्रयत्न बार बार कर युथै बासे कहाँ ती इंद्री डज 500 इंद्रियों में 10 इंद्रियों में कहाँ ती गए कुम सुन विषय गो विचलित बास्यो और तमी सातन गछ वथुन कीर्तन कर नारायण सुन्नाव पर नारायण नारायण कीर्तन कर नमः शिवाय नमः शिवाय नमः शिवाय हनुमान चालीसा पर और यम छिन दिवन तमिस तत दोबार इन वापस कह पत इंद्री कड़ न पत वोट कहें यल तमिस बास कि सिथत प्रज्ञ ये चले न मे कहें तमिस मनुष्यस कहें हेकन कर कमजोर इंसानस कमजोर मनुष्यस यह कमजोर शरीर किन कमजोर युस अध्यात्म रूपस किन कमजोर तमिस भूत प्रेत तमिस बासन प्रथ कह मुश्किल तमिस यम तरान परेशान मगर युस सामर्थ्यवान युस सिथत प्रज्ञ तोत बहरने न तम दूर तीनस कहें बस गसन वारियाह लटि सत्संग करने कीर्तन करने कुन सात आसान बोड़ पर्व जन्माष्टमी या बे कह पर्व तम सात 12 बजे रात लगन तत तो 12 बजे रात पत बह बे कुन जुन वापस स्कूटरस पे घर वत हून वथन वारिया मगर बस तस फरियाद करन भगवानस कि भगवाना बह छुसे हवाल और तुथ चमत्कार गसन युथै बह दूर यम हून वुचान यम वफराय तुलहान युथै बह नजदीक वातन यम थप कर मे कहें कर बस आराम सान 1 बजे रात ते वातन घर 1:30 बजे रात ते वातन घर यह कि बस कह या मे मज कह मगर बहुस कहें मगर यह कि सिर्फ यम सात भगवान नावस पत द्राव इंसान तथ नावस बजर तमिस सह निर्भय बनावन यम इंद्री छन चलायमान पत गसन विचलित छन गसन और यथ श्लोकस मज वोन भगवान यह कि यम छ प्रमथ सठा इंद्री प्रमथन स्वभाव प्रमाद हरंति प्रसवम मनः बलात् जबरदस्ती मन हरण कर लिहाजा कोसंगस मज बिहुन कुन जाए निंदा ये चलान तत दपन लगे न बिहुन ये कुसंग चलान तत लगे न बिहुन क्या अत मन चलायमान गसन क्या यह इंद्रिय जबरदस्त बलात् हरण कर लिहाजा पन पान बचावन यमन नश प्रयत्न करन वोल विद्वान पुरुष तमिस तम प्रमथशील इंद्री जबरदस्ती निवन खींचित विषयन कुन आकृष्टित करन और अमुक कारण यह कि युतन तान बुद्धि सर्वथा परमात्म तत्वस मज प्रतिष्ठित गछि बुद्धि मज संसारिच कह सता रोजी न
توتان سادھارن پرائن بدھمان وویکی پورش پنن اندرین سروتھا وشس من ہیکہ نہ کرتھ. واریاہ چھ رشی ورتی واریاہ رشین ہند اداہرن تہ چھ آمت شاسترن من یمن زن وشین کن من وچلت گو. اور سادکس پزِ نہٕ یہِ ابھیمان تہِ کرُن کہ مےٚ چھ اندری وشس منٛز. یہ تہِ پزِ نہٕ سونچُن. اگر کٲنٛسہِ اندری وشس منٛز آسن تہِ یہِ وشواس تہِ پزِ نہٕ تھاوُن تہٕ یہِ ابھیمان تہِ پزِ نہٕ تھاوُن کہ بہٕ چھُس جتیندری مےٚ چھُ اندرین پٮ۪ٹھ سٮ۪ٹھاہ وشواس مےٚ کرن نہٕ یِم کہیٖنۍ تہِ. یہ گژھِ نہٕ ونُن. اور أکِس منشس أکِس پُرشس شاستر مطٲبق تٔمِس پزِ نہٕ کُنہِ جایہِ تتھ ایکانتس منٛز تہِ بِہُن ییٚتٮ۪تھ مٲج بیٚنہِ آسہِ کوٗر آسہِ. کیازِ یوٚتتانیتھ ییٚمہِ شلوکُک تعلق چھُ اندری چھِ بڑٕ پربل. بلوان اندری سومو چھِ ودوانن تہِ من پنُن ہرن کران. یم چھِ شاسترٕکۍ وچن. یہ چھِ بھگوت گیتا یتھ منٛز بہٕ یتھارتھ صرف بھگوت گیتا ہٕنٛدۍ شلوک چھُس بہٕ بس أتھۍ پٮ۪ٹھ چھُس بہٕ پران ونان کینٛہہ. اور ییٚمہِ سۭتۍ من بدھی ٹھیٖک روزِ تی چھِ أسۍ پران ییٚتٮ۪تھ. اگر انسانس ہتھ تہٕ پرٛگہِ بنُن چھُ تیٚلہِ چھِ یِم ضروٗری گُن انٕنۍ پانس منٛز. اور ہی ارجُن کُنتی پُتر لہذا یہِ آسکتی تراو ژٕ اندری پننہِ انُکھ پننس وشس منٛز. شتر بدھی ہٕنٛدۍ لکشن ہسا چھِ یِمے. یہِ اوس شیٹھِم شلوک یتھ منٛز پوٚر اسہِ یِہے اندرین ہُنٛد پربلتا. وۄنۍ چھُ پتہٕ 61م شلوک. پتہٕ چھُ کہِ یہِ رس بدھی کِتھ کٔنۍ گژھِ دوٗر, یہِ آسکتی کِتھ کٔنۍ ہٹہِ وۄنۍ, امیُک اُپاے کیٛاہ چھُ سُہ چھُ پتہٕ 61مِس شلوکس منٛز ونان. یتھ دِمو أسۍ وشرام أسۍ وٕنکیٚنس. کرشنم وندے جگت گُرو.